چلو الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين أما بعد أسي لكت لكت سورة مباركة پرانش أسي من شنا اس قصار المفصل ٹھیک اور يمن اندر شايسي آز سورة مباركة سوشو القارعة كسم سورة مباركة أخذت أخ نمبر ہے نا ترتیب سندر القارعہ اور القارعہ چھو کرع یکرع مزن قارعہ مراد گو یعنی کھڑکھڑانے والا ٹھیک کھڑکھڑانے والی کوئی بھی چیز جو کھڑکھڑاتی ہے یعنی یس تیز ہوا یوان چھو سکیش کران سو چھو دائرن دروازن یعنی کھڑکھڑاوان ٹھیک شور تلان تتھ چھس ونان القارعہ اور القارعہ چھ قیامتک ناو کیا چھو یعنی یُتھُے قیامت بپا گژھِ یہِ دُنیا یی یعنی ختم کرنہٕ تمہِ ساتہٕ گژھِ اکھ شور اکھ ٹھیٖک گوٚو قیامتس تھوٚو اللہ تعالیٰ ہن ناو کیٛاہ القارعہ مثال الحاقہ یِتھَے کٔنۍ القارعہ یِتھَے کٔنۍ الصاخہ یِم تھٲے اللہ تعالیٰ ہن قیامتس ناو گوٚو یوٚت آو بیان کرنہٕ القارعہ یعنی قیامتُک سُہ ناو کہِ ییٚمہِ دۄہ قیامت کیٛاہ گژھِ یعنی شِدت سان یی کھڑکھڑاونہٕ سُہ تہٕ کوٚر اللہ تعالیٰ ہن ییٚمیُک یَتھ اندر یعنی ناو اَتھ اندر اور کھڑکھڑایہِ کیٛاہ مطلب زٔمیٖن پہاڑ مُختلِف چیٖز یِم زَن ہیوَنلی باڈیٖز یِن کَرنہٕ ڈِسٹرٛایڈ یِتھ کٔنۍ برونٛہہ کُن تہِ آو اَسہِ ہاں عزت سما اُن فطرت وغیرہ تِم کہِ ییٚلہِ یِم یعنی سٲلِم یِن کَرنہٕ ڈِسٹرٛایڈ اَمہِ پَتَن یِن یعنی ٹَکراوَن یِم پانہٕ ؤنۍ تِتھ کٔنۍ آسَن یِم نَژان زَبردَس شور آسہِ سَمجھ چھا یِوان اور ییٚمہِ شورٕ سۭتۍ بیٚکِس جایہِ تہِ آو قرآنَس اندر سُہ چیٖز ذِکِر کَرنہٕ گوٚو سُے آو یَتھ جایہِ ذِکِر کَرنہٕ کہِ القارعہ سَمجھ چھا یِوان اچھا اللہ تعالیٰ کَران بیان مَل قارعہ یعنی ما کیٛاہ ہے وہ القارعہ یعنی وہ کھٹکھٹانے والی چیٖز کیٛاہ ہے وہ کھٹکھٹانے والی یعنی وہ قیامت جو اِنسان کے دِلو تک وہ آواز پہنچ جائے گی ہاں اِنسان سٕنٛدٮ۪ن دِلَن تانۍ واتہِ سۄ آواز اور اَمہِ پَتَن سۄ آسہِ زَبردَست ہولناک سۄ آواز یُس دِلَن تہِ أکِس اِنسان سٕنٛز دَڑکایہِ سُہ عظیٖم تٔریٖن آواز کیٛاہ چھُ یعنی تُہۍ کیٛاہ زٲنِو سُہ کۭژاہ عجیٖب تٔریٖن چھُ اور کۭژاہ خوفناک آسہِ سُہ مَل قارعہ وَما اَدراکہ مَل قارعہ بیٚیہِ چھِ اللہ تعالیٰ کَران سوال یعنی تاکیٖد خٲطرٕ پَتہٕ کہِ وَما اَدراکہ مَل قارعہ یعنی تُہۍ کٔمۍ چیٖزَن زانرٲیِو سُہ مَل قارعہ کیٛاہ چھُ سَمجھ چھا یِوان یعنی تُہۍ کٔمۍ چیٖزَن زانرٲیِو سُہ القارعہ یعنی سُہ کھٹکھٹاونہٕ والٮ۪ن چیٖز سُہ کیٛاہ چھُ تُہۍ کٔمۍ چیٖزَن زانرٲیِو یعنی دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ تہِ یہِ زانان حقیٖقت تَمِچ کہِ سُہ کِژھ آسہِ خطرناک سورت الحجَس اَندَر تہِ آو تَمیُک نقشہٕ کھینٛچنہٕ ییٚمہِ ساتَن سُہ قیامت یی کہِ سُہ زَلزَلا یی سُہ قیامت یی سورت الحج کٮ۪ن گۄڈنِکٮ۪ن آیتَن اَندَر پٔرِو تُہۍ کہِ تَمہِ سۭتۍ کیٛاہ گژھِ یعنی لوٗکھ گژھن یعنی زَبردَس شور آسہِ یا قیامت تیٖتیٛاہ زَلزَل یی کہِ یۄس حاملہ خاتوٗن آسہِ سُہ گِراے تٔمِس گِرِ پَنُن حمل ٹھیٖک اگر کانٛہہ دۄد دِنہٕ واجیٚن آسہِ سُہ ترٛایہِ پَنُن بَچہِ ٹھیٖک یِتھَے کٔنۍ لوٗکھ آسَن سٲلِم یعنی بے ہوش سُکارا حال حالتَس اَندَر ییٚلہِ زَن سُہ آسہِ قیامتٕچ یعنی تَمہِ ساتَن قیامتٕچ سختی اَکھ آسہِ ٹھیٖک نَسَل اللہ السلامہ گوٚو یہِ کوٚر اللہ تعالیٰ ہَن یَتھ جایہِ تہِ ذِکِر کہِ یِژھ حالت آسہِ تَمہِ ساتَن تُہۍ وٕچھِو دُنیاہَس منٛز تہِ اگر کُنہِ ساتَن سُنامی یِوان چھِ زَلزَل یِوان چھِ یا کانٛہہ چیٖز یِوان چھِ پَتہٕ کیٛاہ چھِ گژھان تَمہِ ساتہٕ سٲلِم چھِ ژَلان چھُنہ ژَلان آسان اَمہِ پَتَن چھُ کانٛہہ أمِس نِش پنٛنِس عیالَس تُلان گۄڈٕ گَرٕ ترٛاوان أتی یَتھ گَرَس پَتہٕ پَتہٕ یہِ چھُنہ سُہ ترٛاوان أتی یہِ گٲڑۍ باقٕے سورُے کینٛہہ ترٛاوان أتی اَمہِ پَتَن چھِ صرف پان یَژھان بَچاوُن ژَلان چھِ مِثال زَلزَل چھِ یِوان أسۍ کیٛاہ چھِ کَران أسۍ ژَلان پنٛنیو گَرو منٛز گژھِ نہٕ گَرَس کیٛاہ گژھِ مگر أسۍ گٔژھۍ بَچٕنۍ اَچھا وۄنۍ اگر تیز پَہنَس زَلزَل آو أسۍ چھِ تُلان پَنُن عیال تہِ سۭتی چھُنہ تُلان تھپھ ییٚمِس آیہِ تُل سُہ سۭتۍ ٹھیٖک اگر وۄنۍ زیادَے پَہنَس آو ہُپٲرۍ تہِ چھِ وَسان کانٛہہ زٔمیٖنَس تَل یہِ تہِ چھِ گژھان زٔمیٖنَس تَل وۄنۍ چھِ پَتہٕ اِنسان پنٛنٮ۪ن تہِ ترٛاوان أتی سَمجھ چھا یِوان اللہ تعالیٰ کوٚر سۭتۍ بیان قیامتَس اَندَر تہِ کیٛاہ گژھِ یہِ بَس سَروٗن اہم یَود المُجرِمُ لَو یَفتدیٖمِن عذابِ یوم عِظِم بے بنی و صاحِبتِہی و اخی و فصیٖلتِ ہِلتی تُوی یعنی تَمہِ ساتَن کیٛاہ کَرِ ہر اکھ اِنسان دَپہِ بہٕ گوٚژھ بَچُن آز کہِ آز یِم میٛٲنۍ یعنی یِم میٛٲنۍ گَرِ وٲلۍ چھِ میٛٲنۍ مول میون موج میٛٲنۍ خانٛدارٮ۪ن یِم سٲلِم اولاد یِمَے گٔژھۍ وٕنۍکٮ۪ن وَمَن فِل عرضِ جمیٖن سُمہ یُن جی کینٛژھا زٔمیٖنَس اَندَر ایوری تھِنٛگ آی وِل گِو بہٕ دِمہٕ ہا سُے مگر بہٕ گوٚژھُس بَچُن کَلہ ہرگِز نہٕ اِن ہا لزا ٹھیٖک یعنی نزا اَتلہِ شوا اللہ تعالیٰ چھِ تَتھ اَندَر کَران ذِکِر کہِ سُہ نار یُس زَن پوس والہِ أکِس اِنسانَس نَسَل اللہ سلامہ گوٚو اِنسانَس یُتھُے یہِ سختی یِوان چھِ یِژھ حالت یی
پتہٕ چھُ اِنسان صرف کران کَمِچ فِکِر؟ پَنٕنہِ پانٕچ. سَمجھ چھا یِوان؟ گوٚو یِہوے چھُ یَتھ جایہِ اللہ تعالیٰ کران ذِکِر، تُہۍ کٔمۍ زانرٲیِو سُہ ملکہٕ واریاہ کیاہ چھُ، یعنی تَمِچ حالات کیاہ چھُ، سُہ چھُ اللہ تعالیٰ ہی زانان. سُہ کۭژاہ عظیٖم چیٖز آسہِ، سُہ کۭژاہ عجیٖب و غریٖب آسہِ، مخلوٗقاتَن اَندَر زاننہٕ کٕہٕنۍ تہِ نہٕ. یہِ چھُ اللہ تعالیٰ کران تاکیٖد تَمِچ بیان، سُہ آسہِ عظیٖم چیٖز. گوٚو آو قیامتُک تذکر کَرُن. اَمہِ پَتہٕ چھُ اللہ تعالیٰ کران بیان، وۄنۍ کیاہ گژھِ تَمہِ ساتہٕ، یوم یکوٗن الناس، جس دِن لوگ ہوںٛگے، یوم جس دِن یکوٗن الناس، ہوںٛگے لوگ، کیسے ہوںٛگے لوگ، لوگ سب ٹھیٖک ہے، سٲلِم لوٗکھ آسَن تَمہِ دۄہ کیاہ، کل فراشی المبسوٗس، تِم آسَن الفراش، فراش چھِ أسۍ وَنان یعنی کیٖڑِ یا تِم پٔرِندٕ یا پومپٔرۍ یِمَن وَنان چھِ أسۍ کٲشِر پٲٹھۍ چھِنا وَنان، بَٹَرفٕلایز، پَروانے یِمَن وَنان چھِ، ٹھیٖک، تِم آسَن لایِک تُہۍ تِہٕنٛدۍ پٲٹھۍ آسَن تِم پَروانَن ہٕنٛدۍ پٲٹھۍ، اور اللہ تعالیٰ کَران اَمہِ پَتہٕ المبسوٗس، یِم بِکھرِتھ آسَن، بِکھرِیامٕتۍ یعنی چھٔکرٲیِتھ، تِم آسَن یِکوَٹَے گرُپَس اَندَر کِہیٖنۍ تہِ نہٕ. تی چھِ اللہ تعالیٰ کَران بیان، یوم یکوٗن الناس، یِم دۄہ لوٗکھ آسَن کل فراشِل مبسوٗس، یِم آسَن تِمَن پَروانَن ہٕنٛدۍ پٲٹھۍ، یِم زَنہٕ چھٔکرٲیِتھ آسَن، بِکھرِیامٕتۍ آسَن، الگ الگ آسَن. یعنی یِتھ کٔنۍ وٕچھان چھِ أسۍ یِم یِم کیٚمۍ چھِ آسان یا یِم زَن یِم پَروانہٕ آسان چھِ، یِم کیٛاہ چھِ تِمَن وَنان أسۍ کٲشِر پٲٹھۍ، بَٹَرفٕلاے یِم زَن آسان چھِنا تِم، آ پَن پوپَر چھُکھ وَنان، چلو ٹھیٖک، یِتھ کٔنۍ تِم پوپَر آسان چھِ، تِم یُتھُے رٲتھ کیُتھ یِوان چھِ تِمَن، تِم چھِ پَنُن پان یَژھان أسۍ بَچاوو، مگر تِم کوٚت چھِ گژھان، تِم چھِ گژھان لایٹہِ کُن، ٹھیٖک، یوٚتَتھ تہِ نار آسہِ تِم چھِ تَتھ گژھان، تِمَن چھِنہٕ یِوان سَمجھی کہِ أسۍ کَتھ بَچو. اَمہِ پَتہٕ چھِ تِم سٲلِم اَکھ یِوان یَپٲرۍ بیٛاکھ یِوان یَپٲرۍ بیٛاکھ یِوان، یِم چھِ ٹَکراوان آسان، سَمجھ چھا یِوان، اور أتھۍ پَنُن پان بَچاوان بَچاونَسٕے حالتَس اَندَر چھِ یِم دَزان، یِم چھِ أتھۍ اَندَر مَران، سَمجھ چھا یِوان. گٔے یہِ چھِ اَتھ اَندَر بے چینی ہِنٛدِس عالمَس اَندَر، أمِس چھِنہٕ سِٹیبِلِٹی، یہِ چھُ بے قرار. یِہوٚے گژھِ لوٗکَن ہٕنٛز حالت تَمہِ ساتہٕ، سٲلِم آسَن اَکھ أکِس سۭتۍ، اَکھ آسہِ ہُپٲرۍ دَوان، بیٛاکھ آسہِ یَپٲرۍ، بیٛاکھ آسہِ ییٚمہِ آیہِ، یِم سٲلِم آسَن یعنی أتھۍ حالتَس اَندَر. یِتھَے کٔنۍ کوٚر اللہ تعالیٰ ہَن بیٚکِس جایہِ قرآنَس اَندَر بیان، سورتُ القمرَس اَندَر ووٚنُن، خوش اَن ابصارُہُم، تَمہِ دۄہ یُتھُے لوٗکھ نیرَن، یِم ہَسا آسَن یعنی یِم قیامتہٕ خٲطرٕ حشرِکِس مٲدانَس کُن، یِم ہَسا آسَن أہٕنٛز چشمہٕ آسَن واریاہ جُکِتھ بۄن کُن، ٹھیٖک، نظر آسَن بۄن کُن. اَمہِ پَتہٕ کَران بیان، یخرُجوٗن مِن الاجداس، تِم نیرَن قبرو منٛز تِہٕنٛزو، کَنَّہُم جَرادٌ مُنتَشِر، زَن آسَن تِم کیٛاہ یعنی یِم زَن پھٔہلیمٕتۍ چھِ آسان ٹِڈی، حالو چھُنہ آسان حالو، یِتھ کٔنۍ تِم یہِ دانٮ۪س یِوان چھِ، یِتھَے کٔنۍ آسَن لوٗکَن ہٕنٛز حالت تَمہِ ساتہٕ. گوٚو یہِ چھُ کَران اللہ تعالیٰ تَمِچ کیٛاہ یعنی ہول نٲقی کَران اللہ تعالیٰ ذِکِر قیامتُک دۄہ کیٛاہ گژھِ یِمَن سۭتۍ. گوٚو سٲلِم ژَلَن اَکھ أکِس نِش، کٕہٕنۍ روزِ نہٕ کٲنٛسہِ ہُنٛد، یہِ آسہِ قیام سٕنٛدَر لوٗکَن ہٕنٛز حالت، یوم یکوٗن الناس کل فراش یل مبسوٗس. اچھا، وتکوٗن الجبال، اور یِم زَن پہاڑ آسَن، ٹھیٖک، پہاڑ کیٛاہ آسَن، کل اِہِن، تِم آسَن پھمبٕکۍ پٲٹھۍ، اوٗن، ٹھیٖک، الحُن الحِن، تِم آسَن یعنی پھمبٕکۍ پٲٹھۍ یا رٔنٛگیٖن پھمبٕکۍ پٲٹھۍ، دۄنوَے ووٚنُس ٹھیٖک، المنفوٗش، منفوٗش گوٚو یُس زَن نہٕ دوٗننہٕ آمُت چھُ آسان، دُنا ہوا، ٹھیٖک، أسۍ چھِنا میٹرَس بَناوان یا کانٛہہ چیٖز بَناوان پَتہٕ چھُ پھمب سُہ کَران تَتھ چھُنا کَران، تِتھَے کٔنۍ آسہِ، کیٛازِ تَتھ چھِنہٕ آسان کانٛہہ ویٹیج کِہیٖنۍ، سُہ چھُ آسان ہُپٲرۍ نَژان یَپٲرۍ نَژان. یِہوٚے آسہِ سارنٕے پہاڑَن ہٕنٛز حالت تَمہِ ساتہٕ. دُنیاہَس منٛز چھُ پہاڑ مضبوٗط تٔریٖن چیٖز، وَ القافِل عرضِ رواسِیا اَن تمیٖدا بِکُم، اللہ تعالیٰ کَران بیان، اَسہِ کوٚر یَتھ پہاڑ یَتھ زٔمیٖنَس اَندَر ہاں تاکہِ یہِ گژھِ نہٕ ڈَلٕنۍ تۄہہِ یَتھ کِہیٖنۍ تہِ. یِتھَے کٔنۍ کوٚرُن بیان، اَسہِ سۄ بَنٲے کیٛاہ پہاڑ، اوتادا، ووٚنو نہ اَسہِ بَنٲے پہاڑ کیٛاہ، یِم بَنٲے اَسہِ میکھٕ، اور میکھٕ مُراد چھُ کہِ تۄہہِ یُس زیادٕ بۄن آسان چھُ. گوٚو یُس یہِ پہاڑ چھُنہ اَسہِ یِوان اَتھِ، مِثال یُس زَن چھُ یوٗتاہ فُٹ ہیوٚر، ٹھیٖک، اَمیُک ژور گَن چھِ آسان یہِ بۄن زٔمیٖنَس تَل، یوٗتاہ یہِ ہیوٚر چھُ اَمہِ کھۄتہٕ ژور گَن کیٛاہ چھِ آسان یہِ بۄن چھُ آسان یہِ زٔمیٖنَس اَندَر. اللہ تعالیٰ ہَن بَنوو یہِ زٔمیٖن، اَتھ دِژ اللہ تعالیٰ ہَن سِٹیبِلٹی، سِٹیبِلٹی کِتھ کٔنۍ دِژنَس، یِمَن پہاڑَن ہِنٛدِ ذٔریعہِ. اللہ تعالیٰ چھِ کَران بیان، یِمَے پہاڑ یعنی اَکھ اَکھ کٔنۍ وٕچھِو تُہۍ کۭژاہ بٔڑ آسان چھِ، کۭژاہ بَجہِ چھِ کَنہِ آسان اگر أسۍ پہاڑَس کُن گژھان چھِ، یِمَے یِم سٲلِم بٔڑۍ پہاڑ، لۄکٕٹۍ بٔڑۍ یِم سٲلِم، یِم سارنٕے کٔرۍ اللہُ تعالیٰ تَمہِ ساتہٕ یِم نَژَن ہَوہَس منٛز، ٹھیٖک، یَتھ گژھِ سٕپیس تہِ کۭژاہ بٔڑ چھِ، یِم نَژَن یِتھ کٔنۍ پھمب آسان چھُ رنٛگ بَرنٛگی پھمب. اچھا، یُس یہِ وَننہٕ الحن المنفوٗش، رنٛگ بَرنٛگی پھمب، تُہۍ وٕچھِو پہاڑَن کُن ییٚلہِ تُہۍ نظر ترٲیِو،
كيه بحار شاسان بلو كين شاسان يعني بيكس كالرس بتن شنا شاسان كالر شاسان بحارن ديفرنس أو سامج أرث كالر تشاسان باقي شاسان شنا شاسان غو حقيقة شيء الله تعالى كاتم ساتن بحارن غو تم روزن يعني وزن سندر كين إيش مراد كي يه دنيا غيسي ختم الله تعالى كاري دنيا ختم ام بعد ان شاء الله تعالى كرم بيان فاما من ثقلت موازينه فاما بس من ثقلت يمس غبي گئی ثقيل ها يمس ثقيل گئی يعني غبي گئی كيا موازينه تمس ميزان يمس يعني ميزان كيا گئی ميزان گچ ونا تراكر يمس تراكر غوب گئی فاما من ثقلت موازينه فهو في عيشه راضيه بس عايش خوشي هي زندگی اندر في عيشة عيشة مراج عيش يعني زندگي راضية يعني خوش زندگي اندر يعني whatever he wish she wish يكي انسا سويت سي تمس يس پروائيد کرنا تمس آيس نكوهن نغام كي تمس ميج صحي اگر امس عمل آس باري اگر عمل آس كي باري آس يعني heavy آس يم تل دوب ام نجات تل لبي روس زندگي غمونش نو زندگي ام اپور ٹھیک ام بدن شاء الله تعالى کرا بيان واما من اور لیکن من خفت يمسند حلق گو موازينه تمسن يعني پل دیا تمسن ترازو يمسند کیا گئی ميزان کیا گئی حلق اللہ تعالیٰ کرا بیان فا امه تمسند موج حاوية تمسند موج حاوية حاوية کچ ونان حوا يحوی مراد گو يعني کان گڑ یا بون گراون سمجھ ایمان اگر کان تراون نا بون سنس دبس مز سنس دبس مز تراون کان گا اس چھو کہ ہیر بون اچ ونن بون گسن ات ہاویہ سمجھ ایمان جہنم اس اندر آسن درکات یعنی جہنم اس اندر اس اپر لیول بونیم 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 سلم زیاد بون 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 جہنم اس اندر ویس انسان بون بون سمجھ ایمان جنت اس اندر اس پروموشن ہور ہور تتی درجات بلند کرنا ٹھیک جنت الفردوس تائیں یس اس مانگون چھ آسن اعلی ترین جنت گو جہنم سندر گسن بون ف ربن کور بیان ف اس کی ماں ف امه اس جس کے نام اعمال وزنی نہیں ہوں گے ہلکے ہوں گے تو اس کی ماں ہے حاویہ یعنی جہنم کا ایک نام ہے حاویہ القارعہ کس کا نام ہے قیامت کا ٹھیک ہے اور جو حاویہ ہے یہ کس کا نام ہے جہنم اور جہنم استوخنا الحا یعنی حاویہ مراد کی یوس گرائی انسان اس پانس اندر وریہ بون یوس یعنی عذاب کر اور ون اوت امه تمس موج ام مطلب ماں کیا ہوتی ہے ماں جب بچے کو پکڑتی ہے تو وہ اس کو یعنی پنج سین سچ لگاوان پانس سچ تھاوان اس تمس یل تراوان چھ کہیں تن اتھے کن یوس نار چھ یہ کر ایکس انسانس کور یوس تمس یل ترائی کہیں تن حاویہ ٹھیک ہے ام بدلون اللہ تن نار حامیہ فام وما ادراك ما هي اور تم کیا جانتے ہو وہ کیا ہے ٹھیک ہے تو کیا سین اس حاویہ کیا چھ اللہ تعالیٰ ماہیہ کیا چھو ام بدن اللہ تعالیٰ کران بیان نارن سو چھو نار عظیم نار چھو سو مگر کیوت حامیہ یس واریہ گرم چھو ٹھیک یعنی حامیہ چھ مراد یعنی سو نار یس زن انسانس زلت رائی یس گرم واریہ آس واریہ زیادہ گرم یس نار آس سو چھ جائے مراد چلو یہ سورہ مبارکہ یتھ اندر اسہ یعنی ذکر آو یتھ اندر آو اس سمجھ یم سورہ مبارکہ مز نمبر اکھ کہ اس دنیا چھ یہ دنیا چھ ختم گژھن واجن ٹھیک بی اللہ تعالیٰ عقید یعنی توحید اس زیادہ زیادہ بہناوان سینن اندر گو بی آو اس سمجھ کہ یہ دنیا کیا چھ ختم گژھن واجن یہ دنیا چھ روزن واجن کہین تن اور یل نہ یہ دنیا روزن واجن چھ کہین تیل آو اس سمجھ کہ دویم سبق کیا آو اس سمجھ اس آو سمجھ یہ کہ اس پزن دل لگاون زیادہ دنیا سے کہین تن اس پزن زیادہ دنیا سے دل لگاون کہین تن کیاز کہ دنیا یل ختم گژھن واجن چھ ایکس ختم شدہ چیزس سیت یعنی یس ختم گژھن وول چھ تات سیت اگر اک انسان دل لگائے یہ انسان چھ تیل نادان چھنا گو یہ ختم گژھن وول دویم چھ اتھے کین آو اس ام مدن سمجھ انسان ہنس کمزوری انسان کیا چھ کمزور سمجھ ایوان محتاج یل انسان کمزور چھ ویک چھ محتاج چھ ہر اک انسان ال انسان ون یوم الناس سلم لوک گو سلم انسان چھ کمزور یل سلم انسان کمزور چھ تیم زن آو سمجھ اس کہ
اسہ چھنہ شوبان کہ اس کرو تکبر اسہ چھنہ شوبان کہ اس کرو تکبر سمجھ چھ یوان کن ساتن چھ اللہ تعالی دنیا سی مز ایکس انسانس دیوان سبق کہ تم سن تکبر چھ تراوان فٹرائت اور کن ساتن یل کہ متکبر گزریا دنیا اس اندر امس اس امس فٹرائی سوری تکبر اللہ تعالی قیامت سندر توے کر اللہ تعالی خاص اعلان عین الجبارون عین المتکبرون او کچ تکبر کرن ول ٹھیک گ تکبر شن شوبا انسانس ایم ایس علم ات پر کر تکبر ایم ایس بیوٹیفل فیس ات پر کر تکبر ایم ایس مال دولت گاڑی ان بنگلہ باقی ملینئر بلینئر شی ات پر کر تکبر نو انسان سن خطر شن تکبر شوبا کیز کی اللہ ترش کرا بیان انسانن ہز حالت کیا ہگ اس تم ساتن سالم کت حالت اندر آسن ات کن یم پروانہ آسان چھ ٹھیک پنن پان بچاونس اندر پتہ تھ نارس اندر دزان یہ آس انسان حالت تم آسان اخ سی ٹکراوان یہ آس انسان سن کمزوری گیل انسان یوت کمزور دنیا مز یل تچو انسان کتہ کمزور اگر امس دب لگہ دب لگن سی ہی وری وادن عمر بھر اتی روزت ہیکنا معمولی اگر امس باتھ رومس مز دب لگہ ہیکنا یہ ہک تھی سی ختم تہ گھت یہ ہک گھت اکس انسانس سی گو واریہ چیز توے سن سلف کر بیان یل انسان باسان پنہ جائے تکبر مطلب کن سات کھانا انسان وچان بیوٹیفل گرل ٹھیک خوبصورت کور وچن یا ام وچ کھانا خوبصورت لڑکہ امس دل امس کن گسان تم اس کران نصیحت دبان سیز یاد پاوان ات موقع پہ کیا یہ سہ کن سکھ سے کمزوری سمجھ یعنی یہ مطلب فار ایگزامپل یہ سمس کھین آس وسان سیدھی کتھا سیدھے کھا یہ سمس عرقن ہند مشک آس سیدھی کتھا یہ سمس ٹوائلٹ آس پیوان گھن حقیقت حقیقت ہے نا یہ سمس گانڈ ہک گھت یہ ہک مرت یہ سن تھکت ہک یہ سمس زن مشتی ہک گھت سالم چیز اور یل اس سالم چیز یاد پاوان انسان پتہ یعنی دھوکہ کھیوان کن فیس کس بنیاد پہ اس فیمس ونان کہ لو از بلائنڈ یعنی لو از بلائنڈ یہ انسانس اون کران یعنی بیانڈ دا فیس یہ کچھ نہیں دیکھ رہا ہے ٹھیک ہے ام وچ فیس یہ ات پہ بس امس بیانڈ دا فیس ام سن ہور کن توے انسان گھن زہن تہ روزن زندگی بسر کرن امیجنری ورلڈس مز سمجھ یوان دینی تعلیم یہ دین کن نصوصن ہند مطلب دینی تعلیمات انسان زبان سہ روز حقیقت کس دنیا مز توے آ بار بار ون یہ دنیا انا جعلنا ما علی الارض زینۃ لها لنبلوکم ایکم احسن عملا جو بھی اس زمین میں ہم نے اس کو بیوٹیفائی بنایا بیوٹیفل بنایا ٹھیک ہے زینت دی ہے اس کو لیکن آپ کو آزمانے کے لیے اچھا پھر انا لجائلون ما علیہا سعیدا جرزا ہم اس سب کو چٹیل میدان بنانے والے ہیں اس باسان کن سات دھوکہ لوگ بس مکلو ات سن کہین تہ چیز سمجھ چھ یوان یہ نصیحت اندر گو انسان سن کمزوری تریم چیز اللہ تعالیٰ سن عظیم آسن عظمت اللہ تعالیٰ کوتاہ یعنی پاورفل اللہ تعالیٰ کوتاہ طاقت وول اللہ تعالیٰ کوتاہ قدرت کاملہ وول اللہ تعالیٰ ٹھیک اس پہاڑن ہک ات کن ہلت باقی چیز ہک کرت گا انسان کن سات دپان کہ یعنی میون مسلہ گھس نا زہر حل کہین کیاز امس باسان یہ واریہ بوڑ مسلہ یہ ہک نا حل وغیرہ گھت کہین اللہ تعالیٰ سہ ذات اس پہاڑن تم سات نژن آئے دنیا کر تباہ سہ اللہ تعالیٰ ہک دنیا مز کان تہ سسٹم چانہ خطر بدلائت ٹھیک کرت سمجھ چھ یوان اچھا ام بدن آو بیاکھ چیز تہ سمجھ اسہ قیامت چھ گژھن واجن برحق قیامت چھ گژھن واجن برحق اچھا بیاکھ چیز آو اسہ سمجھ کہ انسان گژھن زہین تہ دھوکہ کھیون پنن وسائلن پیٹھ انسان گژھن زہین تہ دھوکہ کھیون پنن وسائل کیا مطلب گئی یم امس ریسورسز آسان چھ ٹھیک اسہ نا والفجر ولیالن اشر والشفع والوتر واللیل اذا یسر هل فی ذلک قسم لذی حجر الم تر کیف فعل ربک بعاد ارم ذات العماد التي لم يخلق مثلها في البلاد تو شنا اللہ تعالیٰ کیا حال کر تمن سیت ہاں اللہ تعالیٰ کرنا پاس التي لم يخلق مثلها في البلاد یوت مضبوط مان تو یا ات اس زہن زمین پہ آمت بنا کہین تین تمہن اس مضبوط ترین مکان تم باوجود یل عذاب آو تمو بچے نا تم اس باسان اس ہو چیز یہ چیز اس ہوں نا نا اللہ تعالیٰ یم سات ویسے سہ ہی پور دنیا کیا کرے اکے ساتن ختم ٹھیک سمجھ یوان
اچھا اَمہِ پَتہٕ آو اَسہِ بیٛاکھ چیٖز تہِ اَمہِ منٛز سَمٕجھ کہِ وَتَقوٗنُ الجِبَّ، پَتہٕ آو اَسہِ سَمٕجھ اَسہِ کہِ دۄیہِ قٕسمہٕ، وۄنۍ آو چھِ جہنم، اوٚتانۍ گوٚو قیامت، قیامت پَتَن چھِ میدانہِ محشر. کیٛاہ چھُ میدانہِ محشر؟ میدانہِ محشرَس اَندَر لَگہِ حِساب. کیٛاہ لَگہِ؟ حِساب. اور حِسابَن اَندَر یُتھُے حِساب لَگہِ تَتہِ آسَن دۄیہِ قٕسمٕکۍ اِنسان. ٹھیٖک، اِنسانَس لَگہِ حِساب عملَن. کَتھ لَگہِ اَسہِ حِساب؟ گوٚو وا آو اَسہِ سَمٕجھ مالِک یومِ دیٖن، اللہ تعالیٰ چھِ بَدلٕکۍ دۄہُک مالِک. ییٚمۍ اِنسانَن ذَرا برابر تہِ کانٛہہ عمل کٔرمٕژ آسہِ، ذَرا برابر پٔر اَسہِ پٔتمہِ لَٹہِ، ٹھیٖک، ییٚتہِ آو بیان کَرنہٕ ییٚمۍ گوٚب کانٛہہ عمل کٔرمٕژ آسہِ، پَنُن نامہِ عمل لَبہِ یعنی گوٚب، ٹھیٖک، موازیٖن لَبہِ پَنٕنۍ گوٚبہِ، سُہ لَبہِ عٲشِچ زِندگی، ٹھیٖک، آرامٕچ، سکوٗنٕچ، راحتٕچ زِندگی. اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے صحتہٕ، سانٮ۪ن والدینَن سان. اچھا، ییٚمۍ شخصَن وٕنۍ پَنٕنۍ نامَے عمال یا پَنٕنۍ یعنی یِم موازیٖن لٔبۍ ہلکہٕ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ نارِ جہنم. سَمجھاوا؟ گوٚو اَتٮ۪تھ چھِ اَسہِ بیٛاکھ سبق میلان کہِ أکِس اِنسانَس پَزِ، أکِس اِنسانَس یعنی اَسہِ پَزِ پَنٕنۍ نامَے عمال بَناوٕنۍ گوٚبہِ. اَسہِ پَزَن پَنٕنۍ نامَے عمال کیٛاہ بَناوٕنۍ؟ گوٚبہِ. اِنسانَس تہِ گژھِ وَزَن. کیٛاہ گژھِ؟ قیام دۄہ گژھِ کٔمِس وَزَن؟ اِنسانَس تہِ. دوٚیِم، نامَے اعمالَن تہِ گژھِ وَزَن. یِمہٕ کِتابہٕ چھِ لیکھنہٕ آمژٕ نامَے اعمال، یِمَن تہِ کیٛاہ گژھِ؟ وَزَن. ترٛیٚیِم، عملَن تہِ گژھِ وَزَن، الگ طورٕے عمل، تَتھ یی کانٛہہ شیپ دِنہٕ یا کینٛہہ، اللہ تعالیٰ کَرِ تِمَن تہِ وَزَن. تَوَے ییٚلہِ وَننہٕ آو کلمَتَن عملَن گژھِ وَزَن، گوٚو کینٛہہ عملہٕ چھِ کَرنہٕ یِم زَن گۄبہِ آسَن، مثلاً سُبحان اللہ، ہاں، وَلحمدُاللہ، بیان کوٚرُکھ تَم لا او او تَم لا نِما بَین سما اِول عرض، یِم بَرَن آسمان و زٔمیٖنَس، یہِ گژھِ بار بار پَرُن. وۄنۍ سَمٕجھ، کُنجوٗس چھُنہٕ بَنُن کِہیٖنۍ تہِ، فِریٖن بَناوان بَناوان تہِ، ہاں، بَن چھَلان چھَلان تہِ، سُبحان اللہ وَلحمدُاللہ، ٹھیٖک، یِمَے یِم چیٖز گژھن کَرٕنۍ. یِتھَے کٔنۍ باقٕے مثلاً کلمَتانی خفیٖفتانی ہاں فِلِسان، زبٲنۍ پٮ۪ٹھ آسان ہلکہٕ، ثقیٖلتانی فِلمی زان، ہُتھ اَندَر گوٚبہِ، ٹھیٖک، ترٛکرِ اَندَر آسَن تِم کیٛاہ، میٖزانَس اَندَر آسَن تِم گوٚبہِ. حبیٖبتانی اِلَ الرحمٰن، اللہ تعالیٰ چھُ رحمان پَروَردِگار سُنٛد پَسنٛد. کیٛاہ کیٛاہ؟ سُبحان اللہ وَبِ حمدِہِ سُبحان اللہ عظیٖم. یِتھَے کٔنۍ چھِ واریاہ عملہٕ یِم واریاہ گۄبہِ آسَن. سَمجھ چھا یِوان؟ اَسہِ چھا نامَے عمالَس تہِ یِن تولنہٕ ییٚمہِ ساتَن اِنسان سٕنٛز رَجِسٹٲرٕس یِن پیش کَرنہٕ، پَتہٕ یِن تولنہٕ تِمَن نامَے عمالَن اَندَر. اگر کٲنٛسہِ لا الہ الا اللہ چھُ اِخلاص سان، سُہ آسہِ ساروی کھۄتَن گوٚب، یُس اَسہِ یِوان چھِ أکِس حدیٖث و بِطاقاہَس اَندَر وَننہٕ. بوٗزمُت چھُ سُہ حدیٖث بِطاقا، ییٚلہِ اِنسان سُنٛد نامَے عمال یِن ترٛاونہٕ، یوٚتانۍ تہِ أمِس نظر پیٚیہِ توٚتانۍ آسَن أمِس نا رَجِسٹٲرٕس کھوٗلِتھ گۄنہَن ہٕنٛدۍ. ییٚتہِ وٕنۍ گوس بہٕ ہلاک، پَتہٕ ییٚمِس وَنان ژےٚ چھے وٕنہِ اَکھ نیکی توتہِ، سُہ دَپہِ مےٚ کۄس وۄنۍ نیکی آسہِ، لۄکُٹ کاڈ اَکھٕے اَننہٕ، یعنی اوٚڑ پیوٗنٛتا ورقہٕ پیوٗنٛتا اَکھٕے کاڈَس سُم اَننہٕ، ٹھیٖک، بِطاقا وَنان تَتھ، سُہ یہِ ترٛاونہٕ دَپہِ یِتھ منٛز کیٛاہ نیکی آسہِ، تَتھ منٛز آسہِ تٔمۍ سُنٛد یِہوٚے یہِ ایٖمان یُس تٔمۍ اوٚنمُت چھُ اللہ تعالیٰ پٮ۪ٹھ، ٹھیٖک. ییٚلہِ یہِ ترٛاونہٕ یی کلمہِ لا الہ یہِ ایٖمان وول، یِہوٚے گژھِ باری. اگر نامَے عمال تہِ یی وَز تولنہٕ، اَمہِ پَتَن یِن تولنہٕ شخص تہِ. سَمجھ چھا یِوان؟ یِتھ کٔنۍ اَسہِ یعنی مُسنَد احمدَس اَندَر چھُ حدیٖث، عبدُاللہ بِن مسعود رضی اللہ کھوٚت اَکہِ ساتَن کُلِس پٮ۪ٹھ مِسواک والنہِ. کُس؟ عبدُاللہ بِن مسعود رضی اللہ، یُس تِمَن یِم پِنڈلیا چھِنہ یعنی بُنِم چھِنہ یِم ساک یِمَن وَنان چھِ، یِم ٲسۍ تٔمِس کَمزور ذٲہِل، ٹھیٖک، یِم کھٔتۍ ہوا سۭتۍ تھوڑا تھوٚد. صحابہٕ کِرام وَنان اَسُن، تِمو ترٛوو نہ اَسُن. نبی صٲب فرمووُکھ تُہۍ کیٛازِ چھُو اَسان، مےٚ مَتَز ہٮ۪کوٗن، تُہۍ کَمہِ موٗجوٗب چھُو اَسان؟ تِمو کوٚر بیان کہِ أمۍ سٕنٛدۍ مِن دِقتی ساقَے، أمِس یِم زَن یِم یعنی بۄن کُن چھِ پِنڈلیا، یِم چھِ واریاہ کَمزور، ٹھیٖک، اَمہِ موٗجوٗب آو اَسہِ اَسُن. نبی صٲب فرمو کہِ اَتا عجبوٗنا مِن دِقتی ساقَے، کیٛاہ تُہۍ چھُوا حیران گژھان أمۍ سٕنٛدیو کَمزور یعنی یِمو پِنڈلیو سۭتۍ، یِمو زنٛگو سۭتۍ، ییٚلہِ زَن کہِ یِم آسَن اُہد پہاڑ کھۄتَن تہِ وَزنی قیامُک دۄہ. اُہد پہاڑ یعنی پہاڑ اَمہِ کھۄتَن وَزنی آسَن یِم. یہِ چھِ اَکھ کالٹی أکِس اِنسانَس اَندَر. اِنسانَس کِتھ کٔنۍ گژھِ وَزَن؟ باڈی ہِنٛدِس بُنیادَس پٮ۪ٹھ گژھِ سا؟ یہِ چھِ 90 kg 80 kg، اَتھ پٮ۪ٹھ گژھِ ہا وَزَن؟ نہ، کانٹِٹیٹِو اٮ۪پروچ چھَنہٕ اِسلامَس منٛز. اِسلامَس منٛز چھُ کالِٹیٹِو اٮ۪پروچ. سَمجھ چھِ یِوان؟ خاص کَر نبی صٲب فرمو لیا اَتہِ رجُل یوم القیامہ، قیام دۄہ یی اَکھ نفر اَکھ، ٹھیٖک، الرجُل العظیٖم السمیٖن، بوٚڑ نفر اور سمیٖن، ویوٚٹھ نفر واریاہ. اَسہِ باسہِ یہِ کھَسہِ وَزنَس اَندَر. نبی صٲب فرمو لا یَزِنُ عِنٛد اللہ جناح بعوضۃٍ، أمِس آسہِ نہٕ مٔہۍ سٕنٛدِس پَکھَس برابر تِنہٕ وَزَن. سَمجھ چھا یِوان؟ گوٚو وَزَن گژھِ نہٕ صِرف یعنی ماز کِس بُنیادَس پٮ۪ٹھ، سٕٹرٛکچَر کِس بُنیادَس پٮ۪ٹھ، کالِٹی ہِنٛدِس بُنیادَس پٮ۪ٹھ، کالِٹی چھِ بَڑاونہِ اِنسانَس اَندَر. سَمجھ چھا یِوان؟
گوٚو یِتھَے کٔنۍ کینٛہہ عملہٕ تہِ چھِ وَزنی یِم زَن گژھن تِمَن اَندَر چھُ حُسن الخلوق بہتریٖن اخلاق گوٚو اَسہِ اَمہِ منٛز سَمٕجھ کہِ نامے اعمال چھِ پَنٕنۍ یِمَن ہٕنٛز فِکِر کَرٕنۍ عملَن ہٕنٛز چھِ فِکِر کَرٕنۍ پَنٕنۍ چھِ فِکِر کَرٕنۍ اور وَزنی چھِ پَنُن پان بَناوُن ہاں اَسہِ پَزِ پَنُن پان بَناوُن اَسہِ گژھِ ویٹیج وول بَنُن سون پان اور بیٚیہِ گژھِ یعنی نامے اعمال تہِ کیٛاہ بَنُن وَزنی اَسہِ بیٚیہِ آو سَمٕجھ کہِ نارِ جہنم چھُ حقیٖقت أمۍ نِش پَزِ اللہ تعالیٰ ہَس کیٛاہ منٛگُن نجات اَوا سَمٕجھ یہِ دُنیا چھِ ختم گژھن واجیٚنۍ الحاکُم التکاثر اَمہِ پَتہٕ سورہ مُبارکہ التکاثر التکاثر گوٚو یُس سورہ مُبارکہ چھِ یعنی واریاہ کثرت اَکھ أکِس نِش کثرت کَرٕنۍ سَمٕجھ چھا یِوان یعنی اَکھ أکِس نِش کیٛاہ کَرٕنۍ کثرت اگر اَکھ اِنسان چھُ بیٚکِس نِش دَپان مےٚ گوٚژھ یہِ مِلُن مےٚ گوٚژھ ہُہ مِلُن مےٚ گوٚژھ یہِ مِلُن گوٚو یِم چھِ کَران کثرتٕچ یعنی خواہِش اَتھ وغیرہ گوٚو اللہ تعالیٰ ہَن کوٚر یَتھ سورہ مُبارکہ سُنٛد تذکرٕ سُے الحاکُم التکاثر یعنی تُہۍ کٔرنو غافِل کٔمۍ التکاثرن تُہۍ کٔرنو کٔمۍ غافِل یعنی زیادتی ہٕنٛز حِرٕس ہاں زیادتی ہٕنٛز حِرٕس تَڑپ چھِ أکِس اِنسانَس آسان الحاکُم أمۍ کٔرنو تُہۍ غافِل الحاکُم أمۍ کٔرنو لہو چھُنہ أسۍ وَنان لہو منٛز الحاکُم تِم کو غافِل کیا کِس نے التکاثر نے زیادٕتی کی لالٕچ نے یعنی اِنسان چھُ دَپان أمِس نِش چھُ اَکھ مکان بیٚیہِ گوٚژھ آسُن اَکھ گٲڑۍ بیٚیہِ گٔژھ آسٕنۍ اَمہِ ما فار اٮ۪کزامپٕل تُہۍ وٕچھِو کانٛہہ یِم تہِ بٔڑۍ بِلینٲرٕس وغیرہ چھِ تِمَن نِش چھِ دولت تیٖژاہ اگر تِم گَرِ بیٚہن نہ وٕنۍکٮ۪ن پٮ۪ٹھ تِمَن ہٮ۪کَن 10 جَنریشَن حظ اَصۭل لَکجٔری لایف گُزٲرِتھ سَمجھ چھا یِوان تِم چھِ گَنٹَن زینان بِلینٕز چھُنہ زینان مگر تَمہِ باوجوٗد چھِ تِمَن کۭژاہ فِکِر آسان چھِ اگر شِیَر مارکیٹَس اَنٛدَر تِہُنٛد گوٚو موموٗلی ڈاوُن تِمَن کۭژاہ پریشٲنی چھِ گژھان گوٚو تِم چھِ توتہِ کامہِ اَندَر لٔگِتھ گوٚو زیادٕ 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 چھِ تِمَن یہِ چیٖز گوٚو اللہ تعالیٰ چھِ کَران بیان تُہۍ کٔرنو غٲفِل کٔمۍ التکاثرن الحاکُم تُہۍ کٔرنو غٲفِل کٔمۍ کٔرنو غٲفِل التکاثرن یعنی زیادتی ہٕنٛز لالچہِ اَکھ أکِس نِش زیادتی ہٕنٛز التکاثر تفاول یعنی اَکھ أکِس نِش زیادتی ہِنٛز لالچہِ کٔرنو تُہۍ غٲفِل اچھا اَسہِ یُس یہِ التکاثر چھُ یعنی کثرت اَکھ أکِس نِش یہِ آوٕے نہٕ وَننہٕ کَتھ منٛز اللہ تعالیٰ تھوٚو یہِ عام چیٖز اَکھ اِنسان مےٚ گوٚژھ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ آسُن یہِ کانٛہہ تہِ چیٖز اگر تُہۍ کانٛہہ شخص وٕچھُن اَسہِ کوٚر بیان نبی صلی اللہ علیہ وسلم حدیث مُبارکَس اَندَر فرمووُکھ کہِ لو کان لابن آدم اگر آدم سٕنٛدِس گوٚبرِس یعنی اِنسان کیٛاہ آسہِ وادیان مِن مالِن اگر أمِس اِنسانَس زٕ ویلیٖز آسَن کٔمۍ چھِ مالہٕ چھُ زٕ ویلیٖز چھےٚ لۄکٕٹ کَتھ وَنٕنۍ تۄہہِ زَن دِمو ژوڈرِس برابر مال سۄن دولت باقٕے کینٛہہ تۄہہِ ژَلوا یہِ کِنہٕ نہ چھُنہ تِمو کوٚر بیان دۄن ویلِیَن برابر ٹھیٖک مٲنۍ تو کشمیٖر ویلی اَتھ دۄن ویلِیَن برابر اگر أکِس اِنسانَس کیٛاہ یی دِنہٕ زٕ والیٖنَس تہِ ٹھیٖک بیان کوٚر لب تگا رِسالِسِن یہِ کَرِ کیٛاہ سالِسَن یہِ ژھانٛڈِ ترٛیٚیِم تیٚلہِ ٹھیٖک اَمہِ پَتہٕ اَچھا وۄنۍ وَنہٕ ہَن پَتہٕ ییٚلہِ ترٛیٚیِم تہِ پَتہٕ وَنہِ یہِ ژوٗرِم پَتہٕ وَنہِ یہِ پٲنٛژِم نبی صٲب فرمو أتی مطلب یہِ چھُ مِثال اَکھ یی چھِ کَران اِنسان پَتہٕ کوٚر بیان وَلا یَملا جوفبن آدم آدما اِلا تُراب اور یُس یہِ آدم سُنٛد نیٚچوٗ چھُ أمۍ سٕنٛز یٔڑ بَرِ نہٕ کٕہٕنۍ تہِ نہٕ سِوایی اَتُراب تُراب کیٛاہ گٔے یعنی مِژ أمِس بَرِ صرف مِژ یٔڑ اَوَ سَمٕجھ نہ یُتھُے یہِ ختم گژھِ دُنیا منٛز نیرِ پَتہٕ مۄکلہِ أمِس یہِ تَمنا اور یہِ حدیٖث مارک کوٚر بیان گوٚو اَدُت کوٚر نبی صلی اللہ علیہ وسلم بیان کہِ أکِس اِنسان سٕنٛدَر چھِ لالٕچ زَبردَس آسان اَوَ سَمٕجھ اگر وٕچھِو تُہۍ یعنی یَتھ چھِ أسۍ وَنان اِکنامِکسَس اَندَر پوٚرمُت چھا اِکنامِکس تَتھ منٛز کٲنٛسہِ اِکنامِکس اَندَر چھِ أسۍ وَنان اَتھ کہِ وانٹٕس آر اَن لِمِٹِڈ رِسورس آر لِمِٹِڈ نے دُنیاہَس منٛز چھِ اِنسان دَپان مےٚ گوٚژھ یہِ آسُن یہِ آسُن أمِس یِم تَمنا چھِنہ تَمناہَن چھُنہٕ حَدٕے کانٛہہ یہِ کَرِ کِہیٖنۍ تہِ تَمنا بہٕ گوٚژھ آسمانَس پٮ۪ٹھ بَسُن دۄن ترٛٮ۪ن دۄہَن ٹھیٖک کینٛہہ تہِ تَمنا کَرِ اِنسان کینٛہہ تہِ مگر رِسورسِز چھِ لِمِٹِڈ دُنیا آیہِ بَناونہٕ لِمِٹِڈ اَوا سَمٕجھ مگر ٲخرَتَس اَندَر چھُنہٕ سُہ چیٖز کِہیٖنۍ تَتہِ چھِ ہر اَکھ یہِ چیٖز اِنسان ویٚژھِ یہِ دُنیا آیہِ بَناونہٕ کیٛاہ محدوٗد یَتھ اَندَر آیہِ تھاونہِ لِمِٹِڈ رِسورسِز مگر اِنسان سٕنٛز کیٛاہ یُس یِم ڈِزایٲرٕس چھُنہ آسان یِم چھِ ہمیشہٕ روزان مَلٹِپٕل گژھان أمِس چھِ خوٲہِشات روزان بَڑان أمِس چھُنہٕ زٕہٕنۍ تہِ مۄکلان یوٗتاہ بیٚیہِ یہِ بُزرٕگ گژھان چھُ تیوٗتاہ چھِ أمِس سۭتۍ خوٲہِشات زیادٕ زیادٕ بَڑان سَمجھ چھا یِوان أمِس چھِ زیادٕ زیادٕ گژھان لالٕچ مےٚ گوٚژھ زیادٕ زیادٕ یہِ آسُن مال باقٕے دُنیا باقٕے چیٖز اِنسانَس چھُنہٕ یہِ ختم گژھان کِہیٖنۍ تہِ
یتتھ چھُ وۄنۍ اِنسان سُنٛد اکہِ قٕسمٕے اکھ اِنسانَس أنٛدروٗنی طور اکھ بیمٲرۍ اکھ تہِ کہِ یہِ روٗد غٲفِل مگر یہِ چھُ کران کثرت، مےٚ گوٚژھ ہُہ مِلُن، مےٚ گوٚژھ یہِ مِلُن، مےٚ گوٚژھ یہِ مِلُن، أمۍ چیٖزن کوٚر یہِ اِنسان کیاہ غٲفِل. اگر کٲنٛسہِ شخصس تُہۍ وٕچھُن کانٛہہ شخص پایدٔلۍ پَکان، یُس یہِ پایدٔلۍ چھُ أمۍ وٕچھ کانٛہہ شخص سایکلس پٮ۪ٹھ، یہِ چھُ دَپان مےٚ گوٚژھ آسُن سایکل، یِہوے چھُ میانہِ کھۄتہٕ ٹھیٖک. اچھا یُس یہِ سایکل وول چھُ سُہ چھا سیٹٕسفاے پَنٕنِس سایکلس پٮ۪ٹھ؟ سُہ چھُ وٕچھان سکوٗٹی وٲلِس، سُہ چھُ دَپان سکوٗٹی گٔژھ مےٚ آسٕنۍ. اچھا سکوٗٹی وول چھا سیٹٕسفاے پَنٕنہِ سکوٗٹی پٮ۪ٹھ؟ نہ، سُہ چھُ وٕچھان بایکہِ وٲلِس. اچھا یہِ بایکہِ وول تہِ چھُنہٕ سیٹٕسفاے کِہینۍ، یہِ أمِس چھُ دِوان مےٚ گٔژھ ہُہ ہِش قٕسٕم آسٕنۍ، یہِ قٕسٕم آسٕنۍ. پَتہٕ چھُ یہِ وٕچھان نہ گاڑِ وٲلِس، سُہ دِوان گٲڑۍ چھِ. اچھا گاڑِ وول دَپان نہ یہِ کَتہِ گٔے گٲڑۍ، گٲڑۍ گٔے ہُمۍ سٕنٛز اَصلی. ٹھیٖک. اچھا سُہ چھُ وٕچھان پَتہٕ نہ یہِ کَتہِ گوٚو کُجا جہاز. ٹھیٖک. اِنسانَس چھَنہٕ دُنیاہَس منٛز سیٹٕسفِکیشَن. اللہ تعالیٰ چھِ کَران الحاقو مُتَق، یُس یہِ تقاصُر چھُنہ یہِ چھُ اِنسانَس اَندَر، ییٖژاہ تُہۍ تہِ أمِس دِیِو تیوٗت، یہِ دَپہِ مےٚ گوٚژھ ہُہ تہِ، مےٚ گوٚژھ پَتہٕ بیٚیہِ تہِ، أمِس مۄکلِن یہِ، تیٚلہِ کیٛاہ چھُ اِنسانَس کَرُن؟ أمِس چھا أتھۍ پَتہٕ گژھُن؟ نہ نہ نہ. تَوَے ووٚن مےٚ اِسلام چھِ ہیٚچھناوان اَسہِ أسۍ گژھو گُزارٕنۍ زِندگی اِمیجِنٔری وٲلڈَس منٛز نہٕ کِہیٖنۍ، بٔلکہِ رِیَل وٲلڈَس منٛز. رِیَلٹی چھِ یِہوٚے کہِ یِم چیٖز ہٮ۪کَن نہٕ میٖلِتھ کِہیٖنۍ، ژےٚ چھِ زِندگی پَنُن بَسَر توتہِ کَرٕنۍ، اور اَتھ منٛز چھِنہٕ پَتہٕ گژھُن. اچھا اِنسان چھِ اَتھ مالَس یا اَتھ دولتَس یا اَتھ شرفَس وَننہٕ اَنان اَتھ تقاصُر، یعنی تُہۍ کٔرنو غٲفِل تقاصُرَن، یعنی کَتھ منٛز تقاصُر؟ کُنہِ تہِ چیٖزَس اَندَر، کُنہِ تہِ چیٖزٕچ کثرتَن أمۍ کٔرِو تُہۍ غٲفِل. سٲنۍ سرف ٲسۍ کَران بیان کہِ اگر کانٛہہ اِنسان، یہِ چھُ یعنی علمَس سۭتۍ تعلُق تھاوان، أسۍ چھِ کَران کِتابہٕ جمع لایبرٔری، مےٚ گٔژھ ہُہ یہِ یِم چھِنہ اِن لیکٕس بَنان، لایبرٔری چھِ آسان لَچھِ وٲدٮ۪ن ہٕنٛز. ٹھیٖک. یِم گژھِ مےٚ یِم گٔے چھِ کَران جمع. ٹھیٖک. واریاہ واریاہ، مگر پَتہٕ چھِنہٕ یہِ پَران یا تِمَن ہُنٛد حق چھِنہٕ اَدا کَران کِہیٖنۍ. یہِ تہِ چھِ مَذمَتَس اَندَر، سَمجھ چھا یِوان؟ الحاقمُ تقاصُر. اَچھا کوٚتتام تُہۍ کوٚتتام روٗدِو غٲفِل؟ اللہ تعالیٰ کَران بیان، گٔے یہِ تقاصُر چھُ کَران اِنسانَس غٲفِل، یہِ چھُ دُنیاہَس منٛز بَنان، دُنیٲیی یعنی یِم دُنیا چھِ أمِس معبوٗد بَنان. اَمہِ پَتہٕ چھُ یہِ پَران حتا ضوٚرتُم المقابِر، یہاں تک کہِ تۄہہِ کوٚروُ کیٛاہ زِیارت، ضوٚرتُم تِمنٕے دیکھ لیا، زِیارت کَر لی کِس کی المقابِر قبرِستانُک کہِ، یعنی یوٚتانۍ کہِ تۄہہِ او موت، یوٚتانۍ کہِ تُہۍ گوٚو دَفَن، یوٚتانۍ کہِ تُہۍ درٛوو ییٚمہِ دُنیا منٛز. گوٚو اِنسان چھُ دُنیاہَس منٛز پَکان پَکان پَکان، أمِس چھُنہٕ لالٕچ مۄکلان زٕہٕنۍ تہِ نہٕ. اَمہِ پَتَن یُتھُے نہٕ یہِ لالٕچ مۄکلان چھُ کِہیٖنۍ، یہِ چھُنہٕ ہوش مگر یِوان، أمِس چھُنہٕ زٕہٕنۍ تہِ حِصہٕ یِوان. اَمہِ پَتَن چھُ یہِ کانٛہہ شخص یوٗتاہ بَدبخت کہِ ییٚلہِ نہٕ یہِ سَمبلیو کِہیٖنۍ، یہِ چھُ واتان قبرِس منٛز، قبرِ منٛز ووت یہِ، وۄنۍ کیٛاہ کَرِ اَتہِ پوٗرٕ، مۄکلے نہ دُنیاہُک سورُے کَنٮ۪کشَن، وٕنہِ ہیٚکہِ نہٕ کٔرِتھ یہِ مال، یہِ دولت، یہِ کانٛہہ چیٖز، کِہیٖنۍ یی نہٕ بَکار، وۄنۍ یہِ کینٛہہ بَکار، کِہیٖنۍ یی نہٕ بَکار. اَسہِ نِش چھِ وٕنۍکٮ۪ن مطلب کینٛہہ مال وغیرہ، أسۍ زَن موٗدۍ وٕنۍکٮ۪ن، وٕنی زَن موٗدۍ أسۍ گَرٕ گژھنہٕ برٛونٛہٕے، یہِ کِہیٖنۍ سُہ اَسہِ سورُے گَرِ چھِ اَپٲرۍ یَپٲرۍ اٮ۪ٹیچمٮ۪نٛٹَس، کُس چیٖز دِن اَسہِ سۭتۍ، کیٛاہ یی اَسہِ سۭتۍ، کِہیٖنۍ نہٕ. حقیٖقت چھِ یِہوٚے، حقیٖقت چھِ یِہوٚے. تَوَے ییٚمِس شخصَس دُنیا سَمٕجھ یِوان چھِ، تٔمِس چھُنہٕ دُنیاہُک محبت گژھان کِہیٖنۍ. ییٚمِس شخصَس نہٕ دُنیا یی سَمٕجھ کِہیٖنۍ، تٔمِس چھُ دُنیاہُک محبت گژھان، دُنیا چھِ سَمجھِنۍ دُنیا کیٛاہ چھُ. ٹھیٖک. اَچھا یوٚتانۍ کہِ تۄہہِ قبرِستانٕچ زِیارت کوٚروُ، گوٚو موت. کَلا صوفا تعلمون، ہرگِز نہٕ، تُہۍ زٲنِو جلدی، صوفا جلدی تعلمون، تِم جان لوگے، تِمَے علم ہو جایے گا. گوٚو اَصٕل چھُ اِنسان جٲے جہالتَس منٛز، غفلَتَس منٛز، غفلَتَس تہِ چھُ علاج وٕنہِ یہِ زانہِ، أمِس یی سَمٕجھ پوٗرٕ وٕنہِ کیاہ مَرنہٕ پَتَن اَنجام زانہِ أمۍ غفلَتُک کیٛاہ چھُ. ٹھیٖک. ثُمَّ کَلا، پھِر ہرگِز نہیں، تِم جلد جان لوگے. کَلا صوفا تعلمون، ثُمَّ کَلا یعنی تاکیٖدَن، تُہۍ زٲنِو ضروٗر. ٹھیٖک. کَلا، ہرگِز نہٕ، یعنی یہِ تُہۍ کَران چھُو یہِ غفلت چھُنہٕ ہرگِز تہِ ٹھیٖک تُہٕنٛدِ خٲطرٕ. اَمہِ پَتَن لَو تعلمون، اگر تُہۍ زٲنِو، کاش تُہۍ زٲنِو علم الیقین، کاش تُہۍ زٲنِہو یقیٖنُک زانُن، یعنی اَکھ اِنسان چھُ، یہِ چھِ کانٛہہ چیٖز، یہِ چھِ زانان کانٛہہ چیٖز، ہے یَتھ منٛز چھِ یہِ، یَتھ منٛز چھِ نۄقصان، یَتھ منٛز چھُ فٲیدٕ. ٹھیٖک. یَتھ منٛز چھُ نۄقصان، یَتھ منٛز کیٛاہ چھُ فٲیدٕ. فار ایٚگزامپٕل شُگر، کھنٛڈ، کھنٛڈ، کھنٛڈَس منٛز اگر أسۍ کھنٛڈ کھٮ۪مو زیادٕ، اَتھ منٛز کیٛاہ چھُ، اَتھ منٛز کیٛاہ چھُ، کھنٛڈَس منٛز چھُ فٲیدٕ تہِ مگر اَتھ منٛز چھُ نۄقصان تہِ. ٹھیٖک. مگر اَسہِ چھِنہٕ یہِ پوٗرٕ پٲٹھۍ سَمٕجھ یِوان کِہیٖنۍ، گوٚو تھوٚو اَسی پَتہ مگر سَمٕجھ چھِنہٕ یِوان. اَسہِ چھِ پویزَن بٲتٕل چھِ یَتُتھ وٕنۍکٮ۪ن أسۍ پیسٹِسایڈٕز چھَکان دَوا وغیرہ، اَمیُک کیٛاہ مطلب چھُ اَسہِ یقیٖنی طور یہِ چھُ نۄقصان، سُہ چھِنہٕ أسۍ چٮ۪وان، ما چٮ۪وان. گوٚو یِتھَے کٔنۍ گوٚو ییٚمہِ چیٖزُک اَسہِ یقیٖن گژھان چھِنہ، علم چھُ مگر یقیٖنی حَدَس تانۍ، اوس سَمٕجھ.
تتعلم الله تعالى كره بيان تو هيسو يقيني طور علم كاز يلتي بوچ بوچو احوال وين مرن پتن سلم شيز گشت سيتن تو ام بدن الله تعالى كره بيان كي لا ترى ون الجحيم يقين ضرور بالضرور لا ترى ون لام تاكيدا نون ثقيله ها ضرور بالضرور بغير كان شك الجحيم تو هسا وچو الجحيم تو وچو يعني باي ايز واي اي ويتنس علم يوت نہ کیں ون وچو دی تو پنیو چشمو سیتن جہنم ٹھیک ثم لا ترى ونها پھر يقينا تو هسا زانو ضرور عين اليقين تو هسا وچو سو عين اليقين اچھن ہن وچ نے یقین گشت ون اچھن ہن یعنی اک انسان ایم زون پور پٹ یت اندر سے نقصان چھ می سوری پتہ مگر ون چھن تجربہ گمر زہن تن مگر یتھ ایمس وت تجربہ گسی اچھو سید وچھ پیز پٹ نار پت ونی نہ پیز پٹ چھ جہنم دنیا مز ون نا یہ کہین تہ اتھ کہین مسلہ ام پتہ لگہ امس پور پور پتہ ام پتہ اللہ تعالیٰ کرا بیان ثم لتسألن پھر اس روز لتسألن تم لوگوں سے سوال کیا جائے گا ضرور بالضرور لتسألن مطلب چھ تم لوگوں سے سوال کیا جائے گا ضرور بالضرور یہ تہ سوال کرنا عن النعیم یوم عیزن اس دن عن النعیم نعمتوں کے بارے میں ہر اخ نعمت یس زن تت بارس اندر یو تم دہ کیا کرنا سوال تہ یو پرسن تت بارس اندر تم دہ اور یہ سورہ مبارکہ یس زن یت اندر اس اللہ تعالیٰ کی پیغام دیوان کیا دیوان پیغام نمبر اخ انسانس یس انسان یس زن یعنی بیمار چھنا انسانس اس چیز اللہ تعالیٰ دور کران چھ سچ غفلت کیا چھ غفلت ٹھیک الحاکم انا ون یلی تو گو غافل گو تو یلی اک انسان غافل چھنا بنا مطلب امس یادی روزان دلیل کیا چھ کوت چھ گژھن کیا چھ کرن انجام کیا چھ یہ چھ امس یاد روزان کہین یہ چھ پکان امس پتہ لگان مے کوت چھ گژھن بتھ چھ کن سات گران تت مز گہ بتھ مار یہ پتہ امس توتان ہوش یوان واریا لوگ چھ تم سنبھلانے دنیا مز تم کر پت سنبھلان کر سنبھلان مرنے وزن تم سنبھلان قبر مز سنبھلان سر مگر مرنے وزن تم سنبھلان مطلب کھانا شخص یہ شراب چوان ام کور زہین توب ویم دہ یہ مود نہ تم دہ شراب چوان یہ زنح کران خاندر کرت تہ خواتین ست زنح کران ٹھیک ریلیشنس اندر سر زنہ یہ مجرا یہ مود یہ تھی اندر سمجھ یہ شرک کران یتھے یہ مود یہ شرکس اندر ٹھیک یہ بدعاتن اندر تھی اندر مود یہ گو ام سن حالت انسانس گھن غلطی تم گھان ہر اکس انسانس گھان غلطی مگر اللہ تعالیٰ یسان کہ یہ گھس یون واپس یہ گھس توبہ کرن توہ اللہ تعالیٰ دن عید بڑ بونس آفرس جسٹ لائک اے رمضان ٹھیک یہ سانہ خطر اخ نعمت اخ غنیمت اخ عظیم نعمت اخ یت اندر اللہ تعالیٰ دن زیادہ زیادہ مزوری گو نت انسان روزان غافل گو یتھے انسان غافل چھ روزان مطلب گو یہ یعنی یہ اگنور کران ہر اخ چیز یہ سنان بتھ کت گھن کیا گھن گو یہ سنبھلان یہ انسانس کران اللہ تعالیٰ دور گو غفلت غفلت پہ تراؤن غفلت اخ بیمار اخ ڈزیز اخ انسانس پہ تراؤن الحاکم تھی کر غافل اچھا غفلت وجوہات کیا غفلتس غفلت کیا انسانس گھان تمن اندر اخ یہ چیز سہ گو تھی اخ اکس نشن حرس کران زیادتی ہن یعنی انسان ہمیشہ ملٹیپل یسان مے گو زیادہ کن تہ چیز اندر گو یہ بیمار غفلت انسانس ات یہ غفلت غافل بنوان انسانس مثلا کنس انسان زون ہاتھ روپیے پانچ ہتھ روپیے امس لگہ یوتھ دہس پانچ ہتھ زون ام کہین پرواہ چھ مگر یہ دن نہ یہ پانچ ہتھ کیا گو ہمس ام کھت زیادہ پتہ ام بدن دن مے گھس وی ساس روپیے وی لگان یہ شامچ کم تہ کرن ٹھیک نہ ون گھس مے ام کھتن وی دن نہ بہ ثلہ گر نبر بہ ثلہ نبر یل وی نبر تتہ امس 24/7 آسان تمی آئے وچ امس فیملی روزان یاد نہ امس گر روزان یاد نہ گو امس کیا امس کس چیز غافل بناوان اللہ تعالیٰ تہ روز نہ یاد کہین غافل کس چیز امس بناوان زیادتی ہند کثرت سمپل دکاندار امس جمعہ اذان تہ گھان یہ توتہ اتی یہ توتہ اتی نہ مے گھس پانچ روپیے ان زو روپیے ان بسکٹ ڈبہ اخ وت پتہ توتہ تتھ أڈس گھنٹس پھر بھی چھ اتی اکہ چنگم کن موجوب روزان چھنا سمجھ یوان گہ امس کیا چھ یہ بناوان انسانس غافل گہ انسانس چھ بیمار اخ سہ زیادہ آسان یژھان یہ زیادہ یژھن یس زن چھنا یہ انسانس واتناوان کتھ تان غفلتس تان غفلت کران اللہ تعالیٰ نشن
دور سمجھ ہیوان ان اللہ تعالی سے دور گسان چھ غفلت سیتن غفلت کی ریزنز یم زن چھ تاس من چھ اخر ریزن اللہ تعالی کرا بیان تو چھ زیاد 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 کثرت ویسان ایم زنا بیاخ چیز سمجھ انسان گس روزن سیٹسفائیڈ تات پٹھن یتیمس اللہ تعالی ہن دیت سمجھ ہیوان اور پن ضروریات گس اک انسان پور کرن یہ گس نہ تڑپن باقین یعنی چیزن خاطر کہین کہ اس دنیا اس من گسان خواہشات پور نیور ایور دنیا اسمان گسان خواہشات نہ گئی کنس خواہشات پور ما گئی کنس گئی نہ خواہشات پور انیل امبانی یا باقی تم اس ویسان کہ تم زن دبن اس گس کل دود کرن کہ ہنتن تم اگر ویسان نہ تم ہکن اس سل سار نس سویت روپین مز ہکن نہ مگر تم دے مے گس کل دود کرن کہ ہن چلے تمس نہ گو خواہشات کی دنیا اسمان چھنی چیز کہ ہن گو یہ چیز چھے امی آیتی بار اللہ تعالیٰ کہنے اچھا ٹھیک الحاق متکاسر حتی زورتم دویوہ وہ سمجھے اس کی موت چھ حقیقت اور قبر چھ حقیقت یعنی دنیا ہمز دراو انسان یہ وہ برزکی زندگی یس قبری ہن زندگی ہے چاہے زمین اس تل فیساوا آب اس مز گوا نار اس مز دودا کنجائے سور روزا جانورن کھوا اچھ سیر سیس ونا قبر سمجھے چھ قبری ہن برزکی زندگی ہے ٹھیک ام بطن یہ تلن واتنانو جنت جہنم اور قبری اندر تھی امیس ہاو نہیں ٹھیک تریم چیز آپ سمجھ اک انسان یو زن چھ کہ انسانس یو زن علم چھ علم چھ درجات یعنی یقین اکھ چھ علم آسان ایم وچ امس چھ جسٹ علم سوف تعلمون امس تہ گژھو علم یہ مگر ثم کلا سوف تعلمون پھر تم ضرور جان لو گے کلا لو تعلمون علم الیقین کن ساتھ چھ گژھان سہ علم یتھ اندر یقین گژھان چھ اکس انسانس ٹھیک گو امس یی کرنہ یقین گو امس پرابلم کیا چل دنیا اس امس یہ کیا یوتہ غفل امس اللہ تعالیٰ سندس وننس پہ یقین سمجھ یہ بڑ پرابلم اللہ تعالیٰ نے وون یہ گھس اہس تک پہ یقین آس کہین اس کیا سدرو کہین سدرو نا یل اس یقین روز تک پہ تیل سدرو اس وہ گھس امس یقین مگر کرس اللہ تعالیٰ یقین مگر تمہ ٹائم گوت تمہ ٹائم مکلیمت کانس انسانس دان ہے اس پنس پانس ونوان کتان ہو یہ ہے مے کس کیا کر وغیرہ بہت زبردست طاقت اندر تمس اس بہوانی کی مگر تمس تر اللہ تعالیٰ کھانا مہملی بمار تمہیں آئی سہ بلیوی نمس آ سمجھ نا پز پہ انسان کمزور آسان گو تم سات آو نا مگر فائدہ تم یقینک سمجھ ہے اتھے کن گھس اکس انسانس ستھ اچھا اس انسان چشمو ستن وچان سہ آسان علم الیقین کھوتن تہ زیادہ سٹرانگ چھنا آسان علم الیقین کھوتہ کیا آسان زیادہ سٹرانگ یعنی اس تک ونکن ایکسپیرمنٹل کرا اس کان چیز وچان اس ابزرو کرو اچھا یقین گھن تم ستن زیادہ پہنس اللہ تعالیٰ ہائے ست مگر تم برو اللہ تعالیٰ دن اس خبر یت خبر پہ اس کیا پہ کر یقین ام پتن تھی ہسا وچو یہ وچ جہیم جہنم وچ جہنم تذکر بی اللہ تعالیٰ کھوژن انسانس پزن کریں اسباب اختیار ہمو سب سے جہنم نشن بچ تک مز کیا سبب چھ ماہ رمضان اندر ہر رات جہنم مزن آزاد کرنا ربس پہ منگن اللہ تک رکابی من النار یا رکابنی من النار میں اس کر جہنم مزن آزاد ٹھیک یہ پہ ہمیشہ منگن دویم یل تہ جہنم نشن پناہ منگے اک انسان جہنم تہ ونان کہ یہ بچاون اے ربا کم نشن جہنم نشن تری لٹر بس آخری ثم لا تسألن یومئذ عن النعیم اس روز تمہیں ضرور بالضرور ہر ایک نعمت کے بارے میں سوال کیا جائے نعمت کیا چھ صحت علم عقل دولت نبی سم گئی ابو بکر رضی اللہ عنہ اور عمر رضی اللہ عنہ ترے یم گئی اکس صحابی سندس گھرس اندر تت اون تمو بکری ہند گوشت بیہ انک تھوڑا کھزر ٹھیک یل تمو یم کھی تو بیہ چھ اک تریش ام پتن کورک بیان یہ اللہ تعالیٰ پرسیو تو ہر اکس ات نعمت کس بارس اندر ثم لا تسألن یومئذ ہر اکس نعمت کس بارس اندر پرسی اللہ تعالیٰ گئی مس اللہ تعالیٰ نعمت دسمت امن نعمتن پہ کیا پز کرن شکران کیا پز کرن اللہ تعالیٰ کر ژے دے مے صحت کیا کورت امن ژے دے مے اچھ کیا کورت امن ژے دے مے کان کیا کرت امن ژے دے مے جسم کیا کورت ات مال دے مے کیا کورت ژے ات ٹھیک اللہ تعالیٰ کر امن بارے اندر سوال چلو سبحانک اللہ الا انت استغفرک واتوب الیک.